یہ چھ ان پڑھ انسان اس کی اس بوز اس کو نہ بھی نازک تے اس کی اس کو نہیں اس کو نہ کان کا تھی نہیں اتی از رنا اتی چھمات اوت ما شنگات اوت ما چار ویت أسۍ علاج کرو أمِس بیٚیہِ حظ کرو یہِ کٲم بناوو مکان صاف سُتھرٕ بیٚیہِ باتھروٗم واتھروٗم بچس گژھان بٮ۪مار یِمن یۄس نصاب آسنہٕ سۭتۍ گژھان بٮ۪مار اَتہِ أتھۍ منٛز اَتہِ تھایہِ منٛز اَتہِ ما چھُ کانٛہہ حِساب کِتاب روٗدمُت کانٛہہ چیٖزٕے چھُنہٕ کیٚنٛہہ وۄنۍ چھُ مجبوٗری رَننہٕ خٲطرٕ اَتھ منٛز بیٚیہِ کوٚت حظ گژھو أسۍ